اسلام علیکم مشپور مے سری بو اسن ٹھیک میں در پشت سایر نے بایا سلام یم دیم کے سٹوڈیو سم وشان ماشاءاللہ ماشاءاللہ یہ وارڈ رم تے کورس کمپلیٹ مگر ورچو تے می ریکویسٹ اک ارے ویڈیو پسند ویڈیو کرزو ضرور تو ضرور پنے فرینڈ سے شیئر ٹھیک چھا چلو پکو بروٹ کن چلو گڈ پکو سیت باکس سن جے کیتے وشی تن چھٹ اک اک باکس مگر اندر بنا یس ترا باکس ٹھیک چھا یس اس پیٹم باکس ز تھویم تے پلوان نیت خاطر بی یوز تلگن چوٹس یہ ٹوٹ اس بستر خاطر اکس فیملی خاطر بیاو سائڈس کور اس شلف اکھ یوز ٹھیک چھا تو بیاکھ اکھ بکو ٹوٹ سرکن یتو اس اندر اوپن یلا یت کور نہ شلف کہن تہ یوز کیاز کہ یو آئٹم چھ آسان ایڈیجسن سو گژھ اوکل ٹھیک چھا بی زٹ اس تلگن ریسگنولس نش ڈائر ز یہ کیتو وچھ ماشاءاللہ ڈائر ز تہ بی کور اس ڈریسنگ ٹیبلس اندر شلف ز یوز یم شلف ہکو نیبر تہ کڑ ہکو راڈ آرام سان لگی ٹھیک چھا تہ بی آو اس پٹھ کن بیاکھ اکھ بکوس ات کور اس شاکر یوز ٹھیک چھا تو یہ بنو شاکر پو ٹھیک چلو تھی ہوں وچت وارڈ رومک لوگ تگر ویڈیو پسند ویڈیو کرو ضرور پنہ فرینڈ سے شیئر ٹھیک چھا چلو ملو تیس نئی ویڈیوس مزید کلس اللہ حافظ